السلام عليكم ورحمة الله وبركاته. إن الحمد لله، الحمد لله الذي لم يزل عالما قديرا، وصلى الله تعالى على خير خلقه محمد وعلى آله وصحبه وسلم تسليما كثيرا، وبعد. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. الله تبارك وتعالى سكن شو بشمار حمد سنة بيسن بشمار درود سلام برزاتي مقدس محمد عربي عليه الصلاة والسلام. صحيح بخاري كتاب الفتن باب نمبر 17 پرائس امام بخاري فرما باب الفتنة التي تموج كموج البحر سو فتنہ یس زن سمندر کن لہرن ہند پہ وتھ تمیک بیان امی بابک دیم حدیث اس پرن آز امام بخاری فرما رحمہ اللہ حدثنا سعید ابن ابی مریم یہ حدیث بوز اسہ پنس استادس نش من ناو چھو سعید ابن ابی مریم یم زن مصرک بڑ بار عالم بالحدیث اس تم فرما اخبرنا محمد ابن جعفر یہ حدیث کور بیان اسہ محمد ابن جعفر صبن رحمہ اللہ یم زن مدینک عالم بالحدیث اس تم فرما عن شریک ابن عبد اللہ یہ حدیث کور بیان اس شریک ابن عبد اللہ المدنی یم زن مدینک روزن ول اس تم فرما عن سعید ابن المسیب یہ حدیث کور بیان اس وقت تابعین یمن ناو اس سعید ابن المسیب یم تہ اس مدینک روزن ول مدینک بوڑ بار عالم بالحدیث سعید ابن مسیب چھ تمو راویو اندر یہند شاگرد کیا صحابہ اس بہرحال ان ابی موسیٰ الاشعری تم فرما یہ حدیث کور بیان اس ابو موسیٰ اشعری صبن رضی اللہ عنہ ابو موسیٰ اشعری فرما رضی اللہ عنہ قال خرج النبی صلی اللہ علیہ وسلم الی حائط من حوائط المدینہ نبی رحمت علیہ الصلوۃ والسلام گئے اک پھر مدین کے باغوں مز اکس باغس مز نبی رحمت علیہ الصلوۃ والسلام گئے اک پھر مدین کے باغوں مزن اکس باغس مزن لحاجتی ہی پن حاجت خطر و خرج تو فی اثری ہی بگوست من پت پت فلما دخل الحائط ام وستم ات باغس مز گئے داخل جلست على بابه برودوس دروازی نش بہت و قلت اور میں ون لأکوی لأکونن اليوم بواب النبی صلی اللہ علیہ وسلم از کے دوہ بن بہ نبی پاک علیہ الصلوۃ والسلام ہند گیٹ کیپر مے دوپ از کے دوہ بن بہ گیٹ کیپر نبی پاکن ہند علیہ الصلوۃ والسلام ولم یعمرنی حالانکہ تمو اس نو حکم دتمتن ابو موسیٰ اشعری اس کے مگر تھی یاد ابو موسیٰ اشعری تم زون پنن پان تھنے پنہ پان خطر فخر سہ گو پتہ پتہ نبی پاکن صلی اللہ علیہ وسلم یعنی امہ غرض کہ نبی پاک وسلم آسن باغس مز تم کر پن حاجت کم اور بہ بن تہد گیٹ کیپر ولم یعمرنی حالانکہ نبی رحمت صلی اللہ علیہ وسلم اس تم حکم کورمت فذهب النبی صلی اللہ علیہ وسلم وقضى حاجته نبی صلی اللہ علیہ وسلم درائی اور تمو کور پن حاجت پور وجلس على کف البئر تم بیٹ یس زن کیور یا نہر تم کس کنارس پہ بیٹ فکشف عن ساقیہ ودلہما فی البئر تمو ترائی پن پنڈلی تم ترویک ات کیرس مز یا ات یا نہرس مز فجاء ابو بکر پس اچ ابو بکر رضی اللہ عنہ یستعذن علیہ لیدخل سہ ابو موسیٰ اشعری ہوا اجازت کہ سہ گا داخل کن نہ فقلت ابو موسیٰ ونان تمس مے ہسا وون کما انت حتی استعذن لک کہ بہ ہسا ہمے گو چانہ خطر اجازت نبی رحمتن علیہ الصلوۃ والسلام فوقف فجیت الی النبی صلی اللہ علیہ وسلم پس بہ گوس نبی پاکن نش علیہ الصلوۃ والسلام فقلت یا نبی اللہ
اور مےٚ کوٚر عرض، اے اللہ تعالیٰ سٕنٛدۍ نبی، ابوٗ بکرٕن یستعذینُ علیک، ابوٗ بکر چھُ اِجازت منٛگان تۄہہِ کہِ سُہ اَژیا اَنٛدَر کِنہٕ نہ. فقال اِذًا لَہُ، ابوٗ موسیٰ اشعریَس فرمووُکھ کہِ تٔمِس دِ اِجازت، وَبَشِّرْہُ بِالجَنَّتِ، اور تٔمِس دِ بشارت جنتٕچ. فَدَخَلَ فَجَاءَ عَن يَمِينِ النَّبِيِّ صَلَّى اللَّهُ عَلَيْهِ وَسَلَّمَ، بَس ابوٗ بکر چھُ گژھان داخل رضی اللہ عن، اور تِم چھِ بیٚہوان نبی رحمت علیہ الصلوۃ والسلامن دٔچھِنۍ کِنۍ. فَقَشَفَ عَن سَاقَيْهِ وَدَلَّاهُمَا فِي الْبِئْرِ، تِم تہِ چھِ پَنٕنۍ دۄنوٕے پِنڈلی ترٛاوان اَتھ نہرِ منٛز. فَجَاءَ عُمَر، اَمہِ پَتہٕ چھُ عُمَر یِوان. فَقُلْتُ كَمَا أَنْتَ حَتَّى أَسْتَأْذِنَ لَكَ، یعنی بہٕ ہسا پرٛژھٕ اِجازت منٛگہٕ بہٕ تُہنٛدِ خٲطرٕ نبی پاکن علیہ صلاتُ وسلامن. فقال النبی علیہ صلاتُ وسلام، نبی رحمتہ فرمو علیہ صلاتُ وسلامو، اِذًا لَہُ، اِجازت دِ عمر فاروقس رضی اللہ عنہ، اِذًا لَہُ وَبَشِّرْہُ بِالجَنَّة، اور أمِس دِ بشارت جنتٕچ. یُس گوٚو بشارت دِ جنت کی، یعنی دۄن آیہِ دِنہٕ بشارت وۄنۍ، گۄڈٕ ابوٗ بکر تمہِ پتہٕ عُمر رضی اللہ عنہما. فجاء عن یسار النبی صلی اللہ علیہ وسلم، بس عُمر چھُ یِوان، سُہ چھُ بیٚہوان کھووٕرۍ کِنۍ نبی پاکن علیہ الصلوۃ والسلامن. فقشف عن ساقیہ فدلاهما فی البئر، سُہ تہِ چھُ پنٕنۍ دۄنوے کھور ترٛاوان اتھ ندی منٛز. فامتلا الکف، وۄنۍ چھنہٕ روزان اتہِ کٕہٕنۍ تہِ جاے. فلم یکن فیہ مجلسن، اَسہِ چھَنہٕ کٕہٕنۍ تہِ جاے روزان بیٚکِس خٲطرٕ بیٚہنہٕ خٲطرٕ وۄنۍ حظ. سُمہ جا عثمان، اَمہِ پَتہٕ چھُ عثمان یِوان رضی اللہ عنہ. فقل تو کما انت حتا استعذن لك، یعنی تُہنٛدِ خٲطرٕ منٛگہٕ بہٕ اِجازت نبی پاکن علیہ صلاتُ وسلامن کہِ یِم اَژنا اَنٛدَر کِنہٕ نہ. فقال النبی صلی اللہ علیہ وسلم، بس فرمو نبی رحمتہ علیہ صلاتُ وسلامو، اِذًا لَہُ، أمِس دِ اِجازت. وَبَشِّرْہُ بِالجَنَّة، اور أمِس دِ بشارت جنتٕچ. مَعَہَا بَلَاءٌ يُصِيبُهُ، مگر یاد تھاو عثمان، أمِس چھِ بشارت جنتٕچ، مگر أمِس یِن واریاہ مُشکِلات ییٚمیُک سامنہٕ أمِس کَرُن چھُ. جب ابوٗ بکر آیے، خٲلی فرموُکھ أمِس دِ اِجازت اور أمِس چھِ بشارت جنتٕچ. عُمر آیہِ، أمِس دِ اِجازت، أمِس چھِ بشارت جنتٕچ. لیکِن جب عثمان آیے، اَتہِ کیٛاہ ووٚنُکھ؟ اَتہِ ووٚنُکھ أمِس دِ اِجازت، أمِس چھِ بشارت جنتٕچ، مگر أمِس چھِ واریاہَن مُشکِلاتَن ہُنٛد سامنہٕ کَرُن. یہِ مُشکِلات أمِس واتَن. فدخل، بَس عثمان چھِ گژھان داخل رضی اللہ عنہ. فلم یجد معہم مجلسا، یہِ چھُنہٕ لَبان اَتہِ کٕہٕنۍ تہِ جاے بیٚہنہٕ خٲطرٕ پانَس خٲطرٕ حظ. فتحول حتى جاء مقابلهم، یہِ چھُ اَتھ کیٖرِس پھیران اور یِمَن بٕتھِ کَنۍ گژھان بِہِتھ حظ. على شفة البئر فقشف عن ساقيه ثم دلاهما في البئر، وۄنۍ چھُ آسان یِمَن اَپوزِٹ بِہِتھ، یہِ چھُ پَنُن دۄنوَے پِنڈلی ترٛاوان اَتھ کیٖرِس منٛز. فجعلتُ، اَمہِ پَتہٕ چھُ ابوٗ موسیٰ وَنان، فجعلتُ اتمنا اخن لی، بَس مےٚ کٔر تَمنا کہِ میون بوے تہِ یی نہ. وعد اللہ عن یوٗتا، وعد اللہ عن یاتیا، اور مےٚ کوٚر رۄبَس دُعا کہِ سُہ تہِ گوٚژھ وۄنۍ یُن. یہِ اوس حدیٖث یُس اَسہِ پوٚر الحمدُاللہ. یہِ چھُ اِشارٕ کَران اگر أسۍ بابَس کُن ترٛاوو نظر، باب چھُ وَنان اسہِ کہِ باب الفتنتِ التی تموجُ کماوجُ البحرِ، یعنی فِتنہٕ گژھن رونما کِتھ پٲٹھۍ، یِتھ پٲٹھۍ زَن سَمندر چہِ لہرٕ چھِ وۄتھان حظ. اور اس سے مُراد کیٛاہ ہے، یہِ گژھِ واضح گژھُن ییٚمہِ حدیٖث تَل اَسہِ کہِ اس سے مُراد فقط عثمان ابن عفان کی شہادت ہے، بَس بیٚیہِ نہٕ کِہیٖنۍ حظ. یِہوٚے اِشارٕ چھُ یَتھ حدیٖثَس منٛز حظ. اگر أسۍ صحیح مانُن منٛز آسو نا غور فِکِر کَرَن وٲلۍ حدیٖثَن پٮ۪ٹھ حظ، اَسہِ تَرِ فِکرِ کہِ یہِ حدیٖث کیٛاہ چھُ اَسہِ زانراوان، اَسہِ کیٛاہ چاہان چھُ پیغام دیُن نبی پاک علیہ صلاتُ وَسلام. اَسہِ چھُ بیٛاکھ چیٖز زانُن کہِ نبی رحمت علیہ صلاتُ وَسلام
یعنی یہِ ٲس تِہنٛز پیشَن گویی. تِمو ٲسۍ بُلٲومٕتۍ اَصلی یِم ترٛنوٲے کور اَتھ باغَس منٛز. ابوٗ موسیٰ ٲس نہٕ مگر پَیی کِہیٖنۍ حظ. ابوٗ موسیٰ ہَن بَنوو پَنُن پان پانَے دربان, مگر یِمَن ترٛٮ۪ن صاحِبَن ٲس پَے کہِ نبی رحمت علیہ صلی اللہ وسلام آسہِ اَتھ باغَس منٛز حظ. چھا ٹھیٖک؟ ییٚلہِ اور وٲتۍ ہُم دۄنوَے صاحِب بیٖٹھۍ اَکھ دٔچھِنۍ کِنۍ بیٛاکھ کھووٕرۍ کِنۍ, یعنی بیٛاکھ صاحِب چھُ بیٚہوان یِمَن اَپوزِٹ. سعید ابن مسیب چھُ فرماوان رضی اللہ عنہ, فتعولت ذالک قبورهم اجتمعت ها هنا وانفرد عثمان. یعنی بہٕ چھُس ییٚمہِ حدیث تل یہِ تعویٖل کران کہِ یِم دۄنوَے آسن, یعنی یِہنٛزٕ قبرٕ آسن نبی پاکس اوسمُت سۭتۍ, مگر مُنفرِد کُس آسہِ؟ سُہ آسہِ عثمان رضی اللہ عنہ. امِچ نِشاندِہی کران نبی پاک صلی اللہ علیہ وسلم یُس تِمو خواب اوس وٕچھمُت کہِ العیمت من قُریش, کہِ اِمامت ہسا روزِ قُریشَس منٛز, یعنی ابوٗ بکر ثم عمر. مگر یاد تھٲیِو یُس ہسا عثمان چھُ تٔمِس ہسا یِیہِ خوٗنو قمیٖض لاگنہٕ. اس کو ایک قمیٖض لگایہِ جایہِ یَتھ پٮ۪ٹھ خوٗن آسہِ. یہِ ٲس نِشاندِہی کہِ عثمان یہِ قتل کرنہٕ رضی اللہ, بے ناحق قتل حظ. محبت ٲسۍ کران نبی پاک صلی اللہ علیہ وسلم پَنٕنٮ۪ن صحابن سۭتۍ, بالخصوٗص یِم زَن ژور خلیٖف چھِ رضی اللہ عنہم اجمعین. نمبر اکھ زٲنِو کہِ یِم اشخاص بغض تھاوان چھِ یِمن ترٛٮ۪ن صاحِبن سۭتۍ بالخصوٗص ابوٗ بکر, عثمان تہٕ عمر, یعنی یوٗتاہ چھِ تِم بدبختی منٛز بڑیمٕتۍ, تِمن چھِنہٕ یِم حدیث تہِ یِوان اَتھِ. تِم چھِ وَنان کہِ لا یُمکِنو لِ ابی بکرٕن و عمر, چھُنہٕ پاسِبٕلٕے ابوٗ بکر تہٕ عمرس خٲطرٕ رضی اللہ عنہ کہِ تِم کیٛاہ پَرن مرنہٕ وِز اِن دَ ماوتہِ ہی کلمتن, کہِ تِم کیٛاہ پَرن مرنہٕ وِز, یا تِمو کیٛاہ پوٚر مرنہٕ وِزن لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم. رافضی چھِ وَنان کہِ تِمن ہسا کھوت نہٕ مرنہٕ وِز کلمہٕ تہِ کِہیٖنۍ حظ, نعوذ باللہ من غضب. حالانکہِ واضح حدیث چھُ ابوٗ بکر فِل جنت, عمر فِل جنت, تِمن دِ بشارت میانہِ طرفہٕ, تِم چھِ جنتی حظ. مگر جب باری آیہِ عثمان کہِ رضی اللہ تعالیٰ عنہ, تِمن ووٚنُکھ کہِ أمِس تہِ بشارت جنتٕچ, مگر أمِس سٕنٛدۍ کیٚنٛہہ مُشکِلات یِمو سۭتۍ تٔمِس دوچار گژھُن چھُ. اگر اتھ حدیثس پٮ۪ٹھ کوٚر امیُک فوٲیِد أسۍ زانو, یاد تھٲیِو اتھ حدیٖثس مُتعلِق چھِ یہِ مُطابِق چھُ نبی رحمت علیہ صلی اللہ علیہ وسلامو عثمان ابن عفان صٲبس رضی اللہ عنہ جنتٕچ بشارت دِژمٕژ, مگر تتھ سۭتۍ چھُکھ اکہِ آزمٲیشہِ ہُنٛد ذِکر کوٚرمُت ییٚمہِ سۭتۍ دوچار گژھُن چھُ عثمان ابن عفان صٲبس رضی اللہ عنہ. اور واقعی سۄ بشارت چھےٚ سمندرٕکۍ پٲٹھۍ موجزن, سمندر چہِ لہرٕ چھِ آسان, یِتھے پٲٹھۍ چھِ سۄ آزمٲیش. یۄس آزمٲیش کٔمِس آیہِ؟ عثمان ابن عفان صٲبس رضی اللہ عنہ. اگرچہِ عمر تہِ آو کرنہٕ شہیٖد, یعنی اکھ بدبخت ابو لولو فیروز, ییٚمۍ تِمن خنجر لگو پُشتہٕ کِنۍ فجر نٮ۪مازِ منٛز, اور تمی وجہ سۭتۍ گٔے تِم شہیٖد, مگر یِم آفتہٕ, یِم مُشکِلات, یِم پریشٲنی, سُہ دوچار پیوٚو گژھُن عثمان رضی اللہ عنہ صٲبس حظ, تِم آیہِ نہٕ ہُمن کینٛہہ حظ. کیٛاہ ٹھیٖک حظ؟ یا تِمن رِگاڈِنٛگ آیہِ سازِش بنان حظ, لُکھ آیہِ مُنتشر کَرَن تِمن نِش, تِمن آیہِ اَتھ گِراونے اِلزام لگانہٕ, یِمن آو وَننہٕ کہِ عثمان ہسا چھُ اقریبا پروری کران, یہِ چھُ پَنٕنٮ۪ن یِمن رِشتہٕ دارن دِوان منصب خِلافتُک, یہِ چھُ یِمنٕے بَناوان مِنِسٹر. اکھ تہمت آیہِ لگانہٕ کہِ بیتُل مالُک غلط استعمال چھُ کران عثمان رضی اللہ عنہ. ارے یہِ عثمان ہے ییٚمۍ مدیٖنُک احاطہٕ کوٚر پَنٕنٮ۪ن پونٛسَن, یہِ چھُ عثمان یُس جنٛگَس منٛز چھُ سُرُخ اوٗنٛٹ دِوان ہَتھ ہَتھ تہٕ ساس ساس, یہِ چھُ عثمان ییٚمۍ زَن کیٖر ہیٚتۍ مُسلمانَن ترٛیش دِنہٕ خٲطرٕ حظ. اُسی پے اِلزام لگایا گیا کہِ یہِ ہسا اوس یِمَن یِمَن چیٖزَن منٛز شامِل. اور رافضیوں کو راضی کرنے کے لیے بہت سارے لوگ اُٹھے, یِمو زَن کِتاب لیچھِ یِمن خِلاف, یا منٛز ووٚنُکھ کہِ عثمان ہسا اوس اللہ تعالیٰ عنہ یہِ حق پے نہیں تھے, اور یِمن خِلاف لیچھے کِتابہٕ, اکھ کِتاب خِلافت و ملوٗکیت, ییٚمیُک لیکھن وول چھُ مولانا مودوٗدی. یعنی
تمو كم الزامات لقيمي چو عثمان بن عفان سبت الله تعالى عنه الله تعالى بچين تمو چو زوني شمس انسان چو وانا كي واقعي هيك اخ مسلمان صحاب المتلق يس يس بد زبوني كريتوس خبر حال الله تعالى كن ماف مت بي بچي من اسي يمو شر بسن لقوني شمس بیت المالک بے جا استعمال چھ کران عثمان رضی اللہ تعالیٰ عنہ یہ تان الگان اخ پیور اس یتھ سن ناو اس بیر روما اس عثمان صبن اس اللہ تعالیٰ عنہ پنن پونسن ہتمتن سس وقف کرد مسلمان خطر مگر ام کیر نش تریش چن نش تہ اورکان عثمان رضی اللہ عنہ مسجد نووی یمش توسیع پنو پونسو پیٹھ چھ کران عثمان رضی اللہ عنہ اتہ نماز پرنش او رکان عثمان رضی اللہ عنہ یہ مطالبہ آو کر کہ ثہ گسا دستبردار خلافت نشان ایک خلیفہ کو کہا گیا یم سی خلافت نشاندہی کران نبی رحمت علیہ الصلوۃ والسلام وارن احادیث رمضان یا یمس زن لک چنان شورا چنان خلیف تمس شمار نیما ثہ گسا دستبردار خلافت نشان بہرحال یہ سازش کے ان کے گھر میں گھس کے ان کے اہل خانوں کو مارا گیا اور تم آئے شہادت واتن اور یاد تھی یمس تم شہید گئی تم ورس تمیز قرآن تلاوت کران مگر تم دفن آئے کرنے مسلمانوں کر تم اہل سننا اس تمو کھانے دہ ٹو بہ قبر تاکہ یم گھس واپس کڑنے امس یوتاہ بگوس اس خوارجنی ہند اور یہ نشاندہی اس زن باب تہ ونان باب الفتنۃ التی تموج کموج البحر یعنی فتن وتھن اس پہ زن سمندر چہ لہر چہ ٹھاٹھ ماران اور یہ اخ حدیث من نشاندہی کہ امس دسا بش اے زن لہو امس اجازت و بشرہ بالجنہ اس کو بشارت الجنت کی و معہا بلاء یصیبہ اور امس واتن واریاہ مشکلات یم سی امس دو چار چھ گسن ربس چھ منگان اللہ تعالیٰ دینس توفیق کہ زانو صحاب نشان کیا اسس اور اس دین توفیق کہ اس بچاؤ پن پان فتنو نشن بالخصوص تمو شر پسند لکو نشن اس ام پانس پانس مسلمان ونی سنی ونیتن یعنی اہل سننا ونیتن ام پت چس صحابن پت کیچڑ اچھالان اس سوی قول دہرا بے بز ام اس دکا انسان وچھون اب زورا راضی فرمار اللہ تعالیٰ عنہ رحمہ اللہ ام اس دکا انسان وچھون کہ سو نقص کران بیان کہ صحابی سن زنیو فإنه زندیق سو انسان چھ زندیق رب دین عمل کرن توفیق.